الفاتحہ، یہِ چھُ قرآنِ مُقدسُک گۄڈٕنیُک سورۃ المبارکہ۔ مگر نٲزِل گژھنہٕ اعتبار چھُنہٕ یہِ گۄڈٕنیُک سوٗرٕ کینٛہہ۔ قرآنِ پاکس چھِ زٕ ترتیٖب۔ کٔژ ترتیٖب؟ زٕ ترتیٖب۔ أکِس ترتیٖبس چھِ ونان ترتیٖبِ نزولی، بیٚیِس ترتیٖبس چھِ ونان ترتیٖبِ وضعی۔ ترتیٖبِ نزولی گوٚو سۄ ترتیٖب، ییٚمہِ ترتیٖب مُطابِق قرآنِ پاک رحمت وٲلِس پیغمبر صلی اللہ علیہ وسلمس پٮ۪ٹھ نٲزِل سپدیو۔ یعنی گۄڈٕ کۄس آیت سپدے نٲزِل، تَمہِ پتہٕ کۄس آیت سپدے نٲزِل، تَمہِ پتہٕ کۄس آیت سپدے نٲزِل۔ اتھ ونو ترتیٖبِ نزولی۔ مثلاً گۄڈٕنِچ آیات یِم رحمت وٲلِس پیغمبر صلی اللہ علیہ وسلمس پٮ۪ٹھ نٲزِل سپدے، تِم آسہٕ سورہ علق چہِ 30مہِ پارِ منٛز۔ اور یۄس لاسٹٕچ آیت نٲزِل سپدییس، سۄ چھِ 3مہِ پارِ منٛز۔ واتقوا یوما ترجعون فیہ الی اللہ ثم توفی کل نفس ما کسبت وهم لا یظلمون۔ اتھ چھِ ونان ترتیٖبِ نزولی، کہِ گۄڈٕ کۄس آیت گٔے نٲزِل، تَمہِ پتہٕ کۄس آیت گٔے نٲزِل، تَمہِ پتہٕ کۄس آیت گٔے نٲزِل۔ بیٛاکھ ترتیٖب گٔے ترتیٖبِ وضعی، یعنی گۄڈٕ کۄس آیت یی تھاونہٕ، تَمہِ پتہٕ کۄس آیت یی تھاونہٕ، تَمہِ پتہٕ کۄس آیت یی تھاونہٕ۔ ترتیٖبِ نزولی اعتبار آو نہٕ سورۃ الفاتحہ گۄڈٕنیتھ کینٛہہ، بلکہِ ترتیٖبِ وضعی اعتبار آو تھاونہٕ قرآنِ پاکس منٛز گۄڈٕ سورۃ الفاتحہ۔ اتھ سورۃ المبارکس چھِ مختلف ناو۔ یِم مختلف ناو آسان چھِ ییٚمہِ کتھِ ہٕنٛز تہِ دلیٖل کہِ یہِ چھُ عظیٖم سوٗرٕ، ساروٕے سوٗرو کھۄتہٕ عظیٖم سوٗرٕ۔ اتھ چھُ اکھ ناو، مشہوٗر ناو، سورۃ الفاتحہ۔ فاتحہ چھِ ونان شروٗعاتس، آغاز، ابتدا کرنس، چونکہ قرآنِ پاکٕچ ابتدا چھِ ییٚمی سوٗرٕ سۭتۍ گژھان، توے آو اتھ ناو تھاونہٕ سورۃ الفاتحہ تہِ۔ بیٛاکھ ناو چھُ اتھ سورۃ المسألہ تہِ۔ مسألہ مطلب گوٚو سوال کرُن، منٛگُن، چونکہ یتھ سوٗرس منٛز چھُ اللہ پاکس أسۍ منٛگان، اہدنا الصراط المستقیم، توے آو یتھ ناو تھاونہٕ سورۃ المسألہ تہِ۔ بیٛاکھ ناو چھُ یتھ ام القرآن تہِ یا ام الکتاب تہِ۔ اُم چھِ ونان موٗلس، اُم چھِ ونان بُنیادس۔ چونکہ قرآنِ پاکُک مقصوٗد، قرآنِ پاکُک بُنیاد، سُہ چھُ یہِ کہِ اکھ انسان گوٚژھ ایمان انُن، عمل صالح کرُن، مرنہٕ پتہٕ بیٚیہِ زِندٕ گژھنہٕ پٮ۪ٹھ یقیٖن تھاوُن۔ یِم تمام چیٖز، یِم چھِ قرآنِ پاکس منٛز، یِم چھِ مقصوٗد، یِم چھِ بُنیاد قرآنِ پاکٕچ، اور یِم تمام چیٖز چھِ سورہ فاتحس منٛز اجمالاً ذِکر۔ بیٛاکھ ناو چھُ یَتھ سورۃ الشفا تہِ۔ شعب الایمان للبیہقیس اندر یہِ حدیث پاک، رحمت وول پیغمبر صلی اللہ علیہ وسلمن فرمو حضرت جابر رضی اللہ تعالیٰ عنہس، یا جابر، الا اخبرک بخیر سورۃ نزلت فی القرآن؟ اے جابر، کیٛاہ بہٕ وَنے نا ژےٚ سۄ سوٗرٕ یۄس قرآنِ پاکس منٛز عظیٖم سوٗرٕ چھِ، یۄس بہتریٖن سوٗرٕ چھِ؟ حضرت جابر رضی اللہ تعالیٰ عنہن فرموس، قلت بلی یا رسول اللہ، کیٛازِ نہ حض یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ ؤنِو حض، کۄس چھِ بہتریٖن، کۄس چھِ عظیٖم تریٖن سوٗرت قرآنِ پاکس منٛز؟ رحمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم فرموو، فاتحۃ الکتاب فیہا شفاء من کل داء۔ سُہ گوٚو سورۃ الفاتحہ، اتھ منٛز چھِ ہر بٮ۪مارِ خٲطرٕ شفا۔ اتھ منٛز چھِ ہر بٮ۪مارِ خٲطرٕ شفا۔ یِم مختلف ناو، یِم دلیٖل چھِ ییٚمہِ کتھِ ہٕنٛز کہِ یہِ سوٗرٕ کیٛاہ چھِ؟ عظیٖم تریٖن سوٗرٕ۔ یتھ سورۃ المبارکس چھِ بے شمار خصوٗصیات۔ قرآنِ پاکٕچ شروٗعات چھِ ییٚمی سوٗرٕ سۭتۍ گژھان۔ نمازِ ہٕنٛز ابتدا چھِ ییٚمی سوٗرٕ سۭتۍ گژھان۔ پوٗرٕ قرآنِ پاکُک متن آو قرار دِنہٕ سورۃ الفاتحہ، اور پوٗرٕ قرآنِ پاک آو امیُک شرح قرار دِنہٕ۔ اور یِہوٚے چھِ وجہ کہِ کُنہِ تہِ پارِ ہُنٛد، ترٛہو پارو منٛز چھُنہٕ کُنہِ تہِ پارِ ہُنٛد حصہٕ یہِ کینٛہہ۔ چونکہ یہِ چھُ پوٗرٕ قرآنِ پاکُک متن، پوٗرٕ قرآنِ پاکُک دیباچہ۔ اگر یہِ کُنہِ پارِ ہُنٛد حصہٕ آسہِ ہا، تیٚلہِ یی ہا یہِ تَمیُک متن ماننہٕ، یہِ یی ہا نہٕ تمام پارن ہُنٛد متن ماننہٕ کینٛہہ۔